یہودیہ خاتوٗن آیہِ اننہٕ۔ أمِس ووٚنُکھ، "ژٕ وَن پنُن حال، ژےٚ کیٛازِ مِلووُتھ زہر؟" أمۍ ہیوٚت مَٹہِ۔ دوٚپُن، "إني أردت لأقتلك۔" مےٚ حض اوس ارادٕ کوٚرمُت تُہۍ قتل کرنُک، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ اوسُم؟ مےٚ اوس ارادٕ تُہۍ قتل کرنُک۔ عظمت وٲلۍ پیغمبرو فرموو صلی اللہ علیہ وسلم، "ما كان الله ليسلطك على ذلك۔" اللہ تعالیٰ دِیہِ نہٕ ژےٚ تیٖژ استطاعت کینٛہہ، ژٕ ہٮ۪کہٕ نہٕ مےٚ مٲرِتھ۔ "والله يعصمك من الناس۔" اللہ تعالیٰ چھُ مےٚ وعدٕ کٔرِتھ قرآنِ مجیدس اندر، بہٕ حض بچاوتھ ژٕ یِمن لوٗکن ہٕنٛدِ چالہِ نِش، یا رسول اللہ، یِہنٛدِ مکرِ نِش۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا، حبيبنا، نبينا، مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. وقال النبي صلى الله عليه وسلم: من يحرم الرفق فقد حرم الخير كله، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين. آج اپنی ذلت کا سبب یہی ہے شاید، آج اپنی ذلت کا سبب یہی ہے شاید، سب کچھ یاد ہے مگر خدا یاد نہیں۔ سب کچھ یاد ہے مگر خدا یاد نہیں۔ گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی۔ ثریا سے زمیں پہ آسمان نے ہم کو دے مارا۔ ثریا سے زمیں پہ آسمان نے ہم کو دے مارا۔ اما بعد، حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر بجر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس سٕنٛدِس دستِ قۄدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ بیٚیہِ سٕنٛدِ درود و سلام بے شمار تہٕ لا تعداد بالعموم امت مسلمہ اور بالخصوص ٲسِن سانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ ٲسِن آخری وتہٕ ہاوکِس تہٕ آخری رہنما، یِم آخری رہبر، آخری امام، آخری لیڈر چھِ۔ اور یِہُنٛد نامِ مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ ابتداہسٕے اندر چھِ بدستِ دعا، اللہ تعالیٰ کٔرِن سون درود و سلام پرُن قبول اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ دُنیا اور آخرت خٲطرٕ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، چونکہ اللہ تعالیٰ چھُ سون خالق و مالک، سون رازق، اتھ اندر چھُنہٕ ہرگز تہِ کُنہِ شکک یا شبہاتٕچ گنجائش۔ اور امی چھُ بنی نوع انسانس پٮ۪ٹھ مٹہِ عبادت کرٕنۍ صرف تہٕ صرف حضرت اللہ جل شانہ و جل جلالہ سٕنٛز۔ اور تو پتہٕ چھِ أسۍ وٕچھان، اَسہِ کُن آو مبعوث کرنہٕ آخری نبی تہٕ آخری رسول، اور یِمن آیہِ آخری کتاب عطا کرنہٕ، یتھ ناو چھُ قرآن مقدس۔ یتھ قرآن مجیدس اندر سانہِ خٲطرٕ کامیٲبی تہٕ کامرانی ہُنٛد راز مضمر چھُ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یُس یہِ آخری رسول تہٕ آخری پیغمبر چھُ، یہِ پزِ اسہِ یاد تھاوُن کہِ یہِ چھُنہٕ صرف آمُت مُسلمانٕے یوت خٲطرٕ یا صرف مُسلمان اقوامن کُنُے یوت سوزنہٕ کینٛہہ۔ یہِ چھُ آمُت کائناتس اندر بسن والٮ۪ن تمام لوٗکن کُن مبعوث کرنہٕ۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ، سورہ سباہس اندر چھُ اللہ تعالیٰ بیان کران، "وما ارسلناک الا کافۃ للناس بشیرا ونذیرا۔" اسہِ چھُو تُہۍ دُنیاہس اندر بسن والٮ۪ن تمام لوٗکن کُن مبعوث کٔرمٕتۍ، خواہ تِم مُسلمان چھا یا غیر مسلم چھا۔ اسہِ چھُو نہٕ تُہۍ مخصوٗص کُنہِ قومس کُن مبعوث کٔرمٕتۍ کینٛہہ۔ اسہِ چھُو تُہۍ مبعوث کٔرمٕتۍ کافۃ للناس، دُنیاہس اندر تمام تر بسن والٮ۪ن لوٗکن کُن۔ اور پتہٕ یِمو ایمان اوٚن، فمن آمن بہ وصدق بہ سعیدا۔ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما چھِ بیان کران، پتہٕ یِمن پٮ۪ٹھ ایمان اوٚن، بیٚیہِ کٔرٕن یِہٕنٛز تصدیق، سعیدا، یِہوٚے چھُ خوش نصیب تہٕ خوش قسمت۔ یِتھے کٔنۍ چھِ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یۄس مےٚ آیات مبارکہ تلاوت کٔر سورہ توبہ کہِ حوالہٕ، اللہ تعالیٰ چھُ بیان کران، "لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔" اللہ تعالیٰ چھُ بیان کران کہِ بتحقیق اتھ اندر چھُنہٕ کٕہٕنۍ تہِ شکوک و شبہات، یعنی تاکیدن چھُ رب العالمین اسہِ کُن مخاطب کہِ تۄہہِ کُن آو اکھ رسول اکھ سوزنہٕ، من انفسکم، یُس تۄہہِ اندر چھُ، یُس تۄہہِ اندر تولد سپدیو، تۄہہِ اندر اوس گِنٛدان تہِ، تۄہہِ اندر اوس کٲم تہِ کران، نشو نما گٔیس تۄہہِ اندر، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ صفت اتھ رب کائنات بیان کران ییٚتنس، دپان یہِ چھُ سُہ رسول، یہِ چھُ سُہ امام، یہِ چھُ سُہ نبی، عزیز علیہ ما عنتم، یتھ چیزس پٮ۪ٹھ چھِ غور کرنٕچ ضرورت۔ یِم گُذشتہ جمعہس اندر موجود ٲسۍ، تِہنٛدِ خٲطرٕ گژھِ نہٕ سمجھنس اندر دقت کینٛہہ، کیازِ بہٕ چھُس تٔتھۍ عنوانس ہنا برونٛٹھ یژھان بیٚیہِ پکناوُن۔ یعنی عظمت وول پیغمبر صلی اللہ علیہ وسلم، عزیز علیہ ما عنتم، عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلمن چھُ پننِس نفسس اندر تکلیف محسوس گژھان، ما عنتم، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ تکلیف یا مصیبت واتان چھُ۔ اللہ تعالیٰ بیان کران، اتنس تہِ چھُنہٕ قید صرف مسلماننٕے یوت خٲطرٕ کینٛہہ، سمجھنٕچ کٔرزیو کوٗشش۔ یِتھ کٔنۍ مےٚ ووٚن کہِ عظمت وول پیغمبر آیہِ سوزنہٕ کافة للناس، یتھ کائناتس اندر بسن والٮ۪ن لوٗکن کُن، نہ کہِ صرف مسلمانٕے یوت، غٲرن کُن تہِ آیہِ یِم سوزنہٕ، مبعوث کرنہٕ۔ یِتھے کٔنۍ چھُ اللہ تعالیٰ بیان کران، عزیز علیہ ما عنتم۔ اگر تۄہہِ اندر یا دُنیاہس اندر بسن وٲلۍ لوٗکھ یِم چھِ، اگر یِمن بعض اوقات کانٛہہ مصیبت واتان چھُ، کانٛہہ تکلیف واتان چھُ، کانٛہہ ایذا واتان چھُ، امِچ دگ چھُ محسوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی زن تہِ چھُ یہِ تِمنٕے تکلیف واتان، نہ کہِ مسلمانن یوت خٲطرٕ نہ۔ اگر کٲنٛسہِ غیر مسلمس تہِ تکلیف واتہِ، ایذا واتہِ، دگ چھِ محسوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیز علیہ ما عنتم۔ کٲنٛسہِ کانٛہہ تکلیف واتہِ، دگ چھےٚ وۄتھان عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ مےٚ گُزشتہ جمعہس اندر ووٚن، بعض موقعن پٮ۪ٹھ آیہِ صحابہ کبار عرض لٔگۍ کرنہِ، اسہِ یوت ووت انتہٲئی تکلیف۔ یِم غیر مسلم اقوام چھِ، یِم چھِ اسہِ ایذا دِوان، یِہنٛدِ خٲطرٕ کٔرۍتو بد دعا یا رسول اللہ۔ مگر یورٕ فرمو عظمت وٲلۍ پیغمبر صلی اللہ، فرمووُکھ، انی لم ابعث لعانا وانما بعثت رحمة۔ فرمووُکھ، صحابو، بہٕ چھُس نہٕ آمُت بد دعا کرنہٕ خٲطرٕ مبعوث کرنہٕ کینٛہہ۔ بہٕ چھُس نہٕ آمُت لعنت طعن کرنہٕ خٲطرٕ مبعوث کینٛہہ۔ الا انما بعثت رحمة، البتہ بہٕ چھُس آمُت مبعوث کرنہٕ رحمتُک پیغام ہٮ۪تھ۔ اور یہِ رحمت چھَنہٕ خاص، یہِ چھےٚ عام، یہِ چھےٚ پننٮ۪ن تہِ تہٕ یہِ چھےٚ وۄپرن تہِ۔ وما ارسلناک الا رحمة للعالمین۔ اسہِ حض سوٗزِو تُہۍ یا رسول اللہ رحمة للعالمین۔ اسہِ سوٗزِو تُہۍ رحمت ہٮ۪تھ، مگر عالمین خٲطرٕ، نہ کہِ صرف مسلمانٕے یوت خٲطرٕ۔ نہ، اسہِ سوٗزِو تُہۍ عالمین خٲطرٕ رحمتُک پیغام ہٮ۪تھ یا رسول اللہ۔ اور تُہۍ وٕچھِو، بہٕ کرٕ تٔتھۍ عنوانس برونٛٹھ پکنٕچ کوٗشش۔ تاریخ چھےٚ گواہ، ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ کڑنہٕ آو عظمت وول پیغمبر صلی اللہ علیہ وسلم مدینہ منورہ کُن، غرض اوس نہٕ عظمت وٲلِس پیغمبرس نیرنُک صلی اللہ علیہ وسلم۔ بہٕ بیٚہمہٕ ہا ییٚتھۍ، پنُن وطن اوس۔ البتہ مجبوٗر آیہِ کڑنہٕ خٲطرٕ۔ امہِ پتہٕ گوٚو کینٛہہ وقتٕے، مکس اندر ووت قحط۔ مکٕچ سرزمین چھےٚ، اتھ اندر ووت انتہٲئی قحط، روٗدُک چھُنہٕ نام و نشانٕے۔ اللہ تعالیٰ سُنٛد غضب گوٚو یِمن پٮ۪ٹھ نٲزِل۔ امام بخاری حدیث مبارک انان پننہِ کتابہِ اندر رحمہ اللہ۔ حدیث مبارکن اندر آمُت، فرماوان، فأصابهم قحط وجهد حتى أكلوا العظام، حتى أكلوا العظام، فجعل الرجل ينظر إلى السماء۔ فرماوان، قحط سٲلی گٔے انتہا، انتہا گٔے قحط سٲلی، مشقتٕکۍ دۄہ ٲسۍ۔ تکلیفن ہٕنٛدۍ دۄہ ٲسۍ مکی مشرکن پٮ۪ٹھ، مگر ہجرت چھےٚ کٔرمٕژ عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم مدینہ منور۔ حالات وٲتۍ یِم، حتیٰ اکلوا العظام، یِم ٲسۍ جانورن ہٕنٛدۍ أڈجہِ کھٮ۪وان۔ جانورن ہٕنٛدۍ أڈجہِ تام کھیٚیہِ یِمو۔ حتیٰ الرجل ينظر إلى السماء فيرى بينه وبينها كهيئة الدخان۔ اکھ شخص اوس آسمانس کُن نظر تراوان، تٔمِس تہٕ پانس درمیان اوس نہٕ دٕہ ورٲے اتھِ یِوان۔ یہِ چھُ امام بخاری حدیث مبارک انان پننہِ کتابہِ اندر۔ فرمان، آسمانس تہٕ پانس درمیان اوس دٕہ یِوان اتھِ۔ جانور ہٕنٛز أڈجہِ ٲسۍ یِم کھٮ۪وان۔ انتہٲئی مشقتٕکۍ دۄہ ٲسۍ، انتہٲئی مشقتٕکۍ دۄہ۔ یِم چھِ تِمے یِمو قدمس قدمس پٮ۪ٹھ تکلیف دیُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِہنٛز ابتدا دور پٮ۪ٹھے کوٗشش ٲس کہ یریدون لیطفئوا نور اللہ، یہِ اسلامُک یہِ ژونٛگ کِتھ کٔنۍ کرو ژھٮ۪تھ؟ یِم اسلامٕکۍ مانن وٲلۍ چھِ، یِم کِتھ کٔنۍ کروکھ أسۍ صفحہ ہستی پٮ۪ٹھ، کِتھ کٔنۍ مٹاوو أسۍ یِہُنٛد نام و نشان؟ یِم چھِ تِمے لوٗکھ یِم اللہ تعالیٰ ہن پننِس عذابس مستحق کٔرۍ۔ رۄب سُنٛد عذاب چھُنہ یِتھی یِتھی یِوان، وَلَنُذِيقَنَّهُم مِّنَ الْعَذَابِ الْأَدْنَىٰ دُونَ الْعَذَابِ الْأَكْبَرِ لَعَلَّهُمْ يَرْجِعُونَ۔ اللہ تعالیٰ کران بیان، تمہِ بڑِ عذابہٕ برونٛٹھ، قیامت کہِ عذابہٕ برونٛٹھ، یِم نافرمان آسن، یِم رٹکھ بہٕ لۄکٹہِ لۄکٹہِ عذابہٕ سۭتۍ۔ کیٛاہ رٹکھ؟ یِمن کرٕ بہٕ تمہِ بڑِ عذابہٕ برونٛٹھ لۄکٕٹۍ لۄکٕٹۍ عذاب یتھ دُنیاہس اندر، لعلہم یرجعون، تاکہ یِم پھیرن امہِ معاصیت نِش واپس۔ یہِ چھُ دستور اللہ تعالیٰ۔ کُنہِ جایہِ وٕچھِو تُہۍ، کُنہِ جایہِ آسہِ قحط سٲلی، کُنہِ جایہِ آسہِ برکت اللہ تعالیٰ ہن تُجمٕژ، کانٛہہ اقوام آسہِ ہنگہٕ منگہٕ پریشان، کُنہِ جایہِ آسہِ نار لگان، یا باقی معاملات چھِ، یِم اللہ تعالیٰ سٕنٛدِ عذابٕکۍ رنگ چھِ یتھ دُنیاہس اندر قیامت کہِ عذابہٕ برونٛٹھ۔ اور اللہ تعالیٰ چھُ یِہوٚے منشہِ، لعلہم یرجعون، یِم گژھن یہِ عذاب وٕچھِتھ واپس پھیرن۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ چھُ تِمن پٮ۪ٹھ عذاب یِمو انتہٲئی، انتہٲئی دشمنی ہُنٛد مظٲہرٕ کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِمو وتن اندر کٔنڈۍ بچھٲے، کٔنڈۍ، کہِ انہِ گٹہِ نیرِ عظمت وول پیغمبر عشاء پرنہِ یا فجر نماز ادا کرنہِ یا مغرب، یِہنٛدٮ۪ن پایہِ مبارکن اژن یِم کٔنڈۍ۔ انتہٲئی دشمنی ہُنٛد مظٲہرٕ کوٚر یِمو۔ یِمے رٔٹۍ رب العالمین پننہِ عذاب۔ مگر یِم ٲسۍ زانان کہ حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ نہ چھُنہٕ اپزیور۔ البتہ بغیا بینہم، اللہ تعالیٰ کران بیان یِمو مکی مشرکو، یِمو کیازِ کوٚر انکار؟ بغیا بینہم، یِمن گوٚو ضد تہٕ عداوت۔ دوٚپُکھ، ہے، راتھ تام اوس یہِ اسہِ اندر پلان، گِنٛدان، وۄتھان، بیٚہوان۔ راتھ تام جب رچھن وول، از بخش أمِس اللہ تعالیٰ ہن نبوت۔ اللہ اعلم حیث یجعل رسالتہ۔ کیازِ اللہ تعالیٰ چھُ زانان مےٚ کٔمِس پٮ۪ٹھ چھےٚ رسالتُک نزول کرُن، مےٚ کُس چھُ پیغمبر بناوُن، یا دُنیاہس اندر کس چھُ مےٚ عزت بخشُن، چھُ رۄبٕے زانان۔ اور یہِ عزت چھُنہٕ مال کِس بُنیادس پٮ۪ٹھ، ذات کِس بُنیادس پٮ۪ٹھ، نسبہٕ کِس بُنیادس پٮ۪ٹھ، شکل صورت کِس بُنیادس پٮ۪ٹھ اللہ تعالیٰ عطا کران۔ یہِ چھُ اللہ تعالیٰ زانان اکھ لایق کُس چھُ۔ اللہ تعالیٰ کران بیان، بغيا بينهم، یِمن گوٚو ضد۔ دوٚپُکھ، ہے، أسۍ کرو أمۍ سٕنٛز اتباع تہٕ اطاعت، یہِ گوٚو یِمن ناگوار۔ بہرحال، یِمو کوٚر انتہٲیی دشمنی اور یِمے رٔٹۍ رب العالمینن پننہِ عذاب سۭتۍ۔ امہِ پتہٕ کوٚر یِمو پانہٕ ؤنۍ مشورٕ، دوٚپُکھ، ہے، وۄنۍ کُس گژھِ حضرت رسول اکرم صلی اللہ علیہ وسلم نِش؟ یہِ عذاب ہیٚکہِ صرف اسہِ نِش سُے دوٗر کٔرِتھ۔ پھر قرآن تہِ چھُنہ حضرت موسیٰ علیہ الصلوۃ والسلام، ییٚلہِ اللہ تعالیٰ ہن تس سُنٛد قوم مختلف عذابو، مختلف عذاب گٔے تِہنٛدِس قومس پٮ۪ٹھ نٲزِل۔ سورہ اعرافس اندر رب العالمین بیان کران مختلف عذاب۔ پتہٕ آیہِ تِم حضرت موسیٰ علیہ الصلوۃ والسلامس نِش کہ ادع اللہ، اللہ تعالیٰ ہس کُن کر حض دعا سانہِ خٲطرٕ۔ کشف عنا الرجز، اللہ تعالیٰ گوٚژھ اسہِ نِش یہِ عذاب دوٗر کرُن۔ یِتھے کٔنۍ کوٚر یِمو مشورٕ، دوٚپُکھ، ہے، اگر سانہِ خٲطرٕ دعا کرِ حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ عذاب تُلہِ اسہِ نِش رب العالمین، قحط سٲلۍ ہُنٛد عذاب۔ مگر گژھُن لایقٕے چھُنہٕ کانٛہہ۔ گژھن کم، یِمو چھُنہ ساروی تکلیف واتنومُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أمِس چھُ رب العالمین ونان، عسى الله أن يجعل بينكم وبين الذين عاديتم منهم۔ اللہ تعالیٰ کران بیان، یعنی اگر دشمنی تہِ چھےٚ نا کرٕنۍ، دشمنی تہِ، مگر کُنہِ حدس تام۔ ممکن چھُ یہِ دشمنی گژھِ پگاہ محبتس اندر تبدیل، مگر تمہِ ساتہٕ گٔژھِو پتہٕ تُہۍ پانہٕ ؤنۍ آسٕنۍ أچھ دِنۍ تہٕ بُتھ دِنۍ لایق۔ یہِ چھُ قرآن مجیدُک اصوٗل۔ عسى الله أن يجعل بينكم وبين الذين عاديتم منهم مودة۔ بہرحال میانیو ٹاٹھیو، میانیو عزیزو، حضرت ابو سفیان رضی اللہ تعالیٰ عنہ مسلمان اوس سُہ بنیومُت وُنہِ کینٛہہ۔ دوٚپُکھ، یِہوٚے سوزون مدینہ منور، یِہوٚے مانرایہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ابو سفیان آو مکہ پٮ۪ٹھٕ مدینہ منور۔ اتی لوگ عرض کرنہِ، دوٚپُن، یا محمد صلی اللہ علیہ وسلم، إن قومك قد هلكوا۔ عرض لوگ کرنہِ، دوٚپُن، إن قومك قد هلكوا، قوم چون حض گوٚو سورُے ہلاک۔ إن قومك قد هلكوا فادع الله أن يكشف عنهم۔ ژٕ تُل تہٕ حض پننس دستِ مبارک یا رسول اللہ۔ اللہ تعالیٰ ہس کُن کٔرۍتو دعا، اللہ تعالیٰ تُلہِ یہِ عذاب اسہِ نِش تھوٚد۔ کیازِ قد هلكوا، قوم ووت تبٲہی تہٕ بربٲدی تہٕ ہلاکت کِس دہانس تام۔ قومس اندر چھُنہٕ آبٕے، جانور ہوٚکھۍ، وۄنۍ چھِ تِہنٛزٕ أڈجہِ کھٮ۪نہٕ یِوان۔ بیٚکِس رِوایتَس اندر آمُت، یہِ لوٚگ وَننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، استسق اللہ، تَلہٕ حض اللہ تعالیٰ ہَس منٛگ تہٕ روٗد آب لهم، تِہنٛدِ خٲطرٕ۔ فإنهم قد هلكوا، تِم حض گٔے ہلاک۔ ٲخٕر چھُ یہِ تُہُنٛدُے قوم یا رسول اللہ۔ ابو سفیان لوٚگ وَننہِ۔ یہِ چھُ دوٚیمِس رِوایتَس۔ قوم حض گوٚو ہلاک۔ أمِس چھُ وٕچھان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ نظرا ترٲوہس، یعنی چھُ سُے قوم یِمو بہٕ مکہ پٮ۪ٹھٕ کوٚڑہوس۔ مگر وما ارسلناک الا رحمۃ للعالمین۔ پننہِ ذاتہٕ خٲطرٕ چھُنہٕ زٕہٕنۍ تہِ بدلہٕ ہیوٚتمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ رۄب سٕنٛدِس بارس اندر مداخلت گژھان ٲسۍ، تیٚلہِ ٲسۍ بدلہٕ ہٮ۪وان حضرت رسول اکرم، پننہِ خٲطرٕ نہٕ۔ اور اسہِ کوٚر اتھ الٹہٕ۔ اگر اللہ تعالیٰ سٕنٛدِس دیٖنس سۭتۍ کیٛاہ گژھِ، تمہِ خٲطرٕ گٔے نہٕ أسۍ بدلہٕ ہٮ۪نہٕ وٲلۍ۔ آ، ییٚمہِ ساتہٕ سٲنِس ذاتس پٮ۪ٹھ اثر ووت، تمہِ ساتہٕ چھِ أسۍ بدلہٕ ہٮ۪وان۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، دست مبارک تُل حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فسقوا۔ دست مبارک تُل، اللہ تعالیٰ ہس منٛگُکھ، اللہم اغثنا، میٲنِس قومس برساو روٗد۔ قوم گوٚو ہلاک۔ قوم کیٛاہ چھُ؟ یِمو چھُ راتھ تام تکلیف، ٲدۍ تام تکلیف دیُت حضرت رسول اکرم۔ یِمو مجبوٗر کوٚر مکہ پٮ۪ٹھٕ مدینہ منورہ کُن ہجرت کرنہٕ۔ فرمان دست مبارک تُلۍ عظمت وٲلۍ پیغمبرن، فسقوا، اللہ تعالیٰ ہن برسٲو آسمان پٮ۪ٹھ بٲرِش۔ وَإِذَا جَاءَكَ الَّذِينَ يُؤْمِنُونَ بِآيَاتِنَا فَقُلْ سَلَامٌ عَلَيْكُمْ كَتَبَ رَبُّكُمْ عَلَى نَفْسِهِ الرَّحْمَةَ۔ یِمن وَن حض یا رسول اللہ، سلام علیکم، یعنی اسلام کہِ طرفہٕ چھُ تۄہہِ پٮ۪ٹھ سارنٕے سلامتی، تۄہہِ پٮ۪ٹھ سارنٕے سلامتی۔ یعنی چھُ سُہ کُل میانیو ٹاٹھیو تہٕ میانیو عزیزو، یُتھ امہِ کِس سایس اندر سہارٕ یژھِ نیُن، یہِ زٲنِن، یہِ چھُ امن و امانس اندر۔ یہِ چھُ وۄنۍ اسلامس مٹہِ۔ أمۍ سٕنٛدِ عزتُک، أمۍ سٕنٛدِ نفسُک، أمۍ سٕنٛدِ خوٗنُک، أمۍ سٕنٛدِ مالُک دفاع چھُ وۄنۍ اسلامس مٹہِ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، فسقوا، حدیث مبارکٕکۍ الفاظ چھِ، آسمان پٮ۪ٹھ برسٲو انتہٲئی بٲرِش حضرت رسول، اللہ تعالیٰ ہن ییٚمہِ ساتہٕ دعا کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور یہِ قحط سٲلی گٔے سٲرٕے ختم۔ امی اسلام چھُ سلامتی تہٕ رحمتُک پیغام دِوان۔ كتب ربكم على نفسه الرحمة۔ کیازِ یُس رب العالمین چھُ، رب العالمین، تھٲیزیو یاد، یہِ چھُ قرآن مجید سورہ انعام، پارہ نمبر 7۔ اللہ تعالیٰ بیان کران پانے، كتب ربكم على نفسه الرحمة۔ اللہ تعالیٰ ہن چھُ پننِس ذاتس پٮ۪ٹھ لیوٗکھمُت کیٛاہ؟ رحمت۔ اللہ تعالیٰ چھُ رحمت برساوان۔ ییٚلہِ آسمان مکمل گٔے، آسمان ستھ مکمل گٔے، بناونہٕ آے، عظمت وٲلۍ پیغمبرو کوٚر بیان صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن لیوٗکھ پتہٕ عرش عظیمس پٮ۪ٹھ، إن رحمتي تغلب غضبي۔ میٲنۍ رحمت، یعنی رۄب سٕنٛز رحمت چھِ غالب یِوان رۄب سٕنٛدِس غضبس۔ اللہ تعالیٰ ہن ٲسۍ یِم پننِس غضبٕکۍ شکار کٔرمٕتۍ۔ یِمو اوس تکلیف واتنومُت حضرت رسول اکرم۔ مگر إن رحمتي تغلب غضبي۔ مگر رۄب سٕنٛز رحمت آیہِ اللہ تعالیٰ سٕنٛدِس غضبس پٮ۪ٹھ غالب۔ یِم کٔرۍ پننِس رحمتس امیدوار حضرت رب العالمین۔ وما أرسلناك إلا رحمة للعالمين۔ یہِ کیٛاہ چھُ قرآن مجید؟ اللہ تعالیٰ ہن چھُنہٕ رحمت مخصوٗص مُسلماننٕے یوت خٲطرٕ تھٲومٕژ۔ اللہ تعالیٰ ہن چھِ رحمت مُسلمانن تہِ تہٕ غٲر مُسلمن خٲطرٕ تہِ تھٲومٕژ۔ یہِ چھِنہٕ صرف مُسلماننٕے یوت خٲطرٕ کینٛہہ۔ امی چھُ قرآن مجید، عزيز عليه ما عنتم۔ بہٕ چھُس نا ہمیشہِ ونان، قرآن مجید پٔرِو سٲری یہِ قرآن مجید۔ اللہ تعالیٰ چھُ بیان کران، عزيز عليه ما عنتم۔ ہے، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ تکلیف واتہِ، تۄہہِ کانٛہہ مُصیبت واتہِ، امہِ تکلیفٕچ دگ چھےٚ وۄتھان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور یہِ تکلیف چھُنہٕ صرف مُسلمانن یوت ییٚمہِ ساتہٕ واتہِ، تَمہِ ساتہٕ واتہِ دگ، نہ۔ قرآن مجید چھُ عام۔ اگر کٲنٛسہِ انسانس، یہِ مُسلمان چھا یا غٲر مُسلم چھُ، تکلیف واتٮ۪س، دگ وۄتھِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ چھُنا بار بار ووٚنمُت، بدر کِس میدانس اندر ییٚمہِ ساتہٕ 70 نفر آیہِ گرفتار کرنہٕ، یِمن آسہٕ نا رزٕ لٔگِتھ، کٲنٛسہِ آسہٕ اتھن رزٕ گٔنڈِتھ، کٲنٛسہِ آسہٕ کھۄرن رزٕ گٔنڈِتھ، چھِنہٕ حض؟ حضرت عمر آو نا رضی اللہ تعالیٰ، دوٚپُن، "اسہِ حض دِژ رۄبن فتح۔ میون حض چھُ یہِ مشورٕ، یا رسول اللہ، یِم 70 نفر اسہِ رٔٹۍ، یِم کروکھ سٲری قتل صُبحس۔ یِم کروکھ سٲری قتل صُبحس۔ اور نیت آسہِ یہِ، یُس أمِس رشتہٕ دار آسہِ، سُے تس مارِ۔ اتھ منٛز چھُ مےٚ مام، سُہ واتہِ مےٚ حصس۔ پنُن مام مارن بہٕ پانے، یا رسول اللہ۔" کیازِ یہِ اوس تُہُنٛد دُشمن۔ نظرہ کٔرنس حضرت رسول اکرم، نظر الیہ۔ یعنی یہِ حضرت عمر سُنٛد یہِ فٲصلہٕ سپدیو ہنا گِران عظمت وٲلِس پیغمبرس منٛز۔ کیازِ اسلامن چھُنہٕ أسۍ کُنہِ جایہِ ہیٚچھنٲومٕتۍ کہِ خوٗن ریزی ہٕنٛدۍ بازار کٔرۍزیو گرم، خوٗن بہٲوۍزیو۔ اسہِ چھُ اسلام ونان، ہے، بہٕ ہٮ۪مو تۄہہِ آبس تہِ حساب۔ وضو وِزِ کوٚر نا بیان، غسلہٕ وِزِ عظمت وٲلۍ فرمو، آب ٲسۍزیو کم خرٕچ کرنٕچ کران کوٗشش، کم خرٕچ۔ اتھ آب، یہِ خوٗنس، تہِ حض؟ اتھ خوٗنس کیٛاہ حساب آسہِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ؟ بہرحال، یہِ مشورٕ گوٚو گِران عظمت وٲلِس پیغمبرس صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھےٚ بے قرٲری۔ صحابو کوٚر عرض، یہِ بے قرٲری کیازِ؟ فرمووُکھ صحابو، یِمن چھِ رزٕ گٔنڈِتھ، یِمن آسہِ یِمن رزٕ گنڈنہٕ سۭتۍ تکلیف واتان، یِم ہٮ۪کن نہٕ کھٮ۪تھ، یِم ہٮ۪کن نہٕ چٮ۪تھ۔ کیازِ اگر کانٛہہ قٲدۍ اوس یہِ فاقے تھاوُن، اتھ کوٚر منع حضرت رسول اکرم۔ قٲدٮ۪ن ہٕنٛدۍ احکام، یِہٕنٛدۍ معاملات کِتھ کٔنۍ چھِ طے کرٕنۍ، یِم تہِ ہیٚچھنٲے أسۍ اسلام۔ یِمن ایذا دیُن، یہِ ہیٚچھنٲے نہٕ کُنہِ جایہِ حضرت رسول اکرم۔ فرموو، بے قرٲری چھِ عظمت وٲلِس پیغمبرس۔ دراصل چھُنہ قرآن عزیز علیہ، یِتھ کٔنۍ چھُ قرآن مجید اینڈورس کران عظمت وٲلِس پیغمبر سٕنٛدِس کریکٹرس۔ یِمن چھےٚ رزٕ لٲگِتھ، قرآن چھُ کران بیان، عزیز علیہ، ہے، یہِ تکلیف چھُ، زن چھِ یِم رزٕ لٲگِتھ عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلم۔ اور میانیو ٹاٹھیو تہٕ میانیو عزیزو، یِمن آیہِ رزٕ یلہٕ ترٛاونہٕ۔ اور ییٚمہِ ساتہٕ رزٕ یلہٕ آیہِ ترٛاونہٕ، قرار آو حضرت رسول اکرم صلی اللہ، تاریخ چھِ گواہ۔ عزیز علیہ ما عنتم۔ ییٚمہِ ساتہٕ تۄہہِ تکلیف واتیو، دگ چھو وۄتھان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھِ سیرت۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یُتُے یوت نہٕ کینٛہہ۔ تُہۍ وٕچھِو، تاریخ پٔرِو تُہۍ۔ بہٕ کۭتہن چیٖزن کُن کرٕ اِشارٕ یتھ مختصر وقتس اندر۔ لہذا تاریخ پٔرِو۔ امام مسلم حدیث مبارک انان پننہِ کتابہِ اندر۔ حدیث مبارکُک راوی حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، ان 80 رجلا من اہل مکہ۔ فرماوان، 60 نفر گٔے دۄہ اکہِ لٹہِ کھڑا، 60 نفر۔ هبطوا على رسول الله صلی اللہ علیہ وسلم۔ فرمووُکھ، أسۍ کرو حملہٕ۔ بیک وقت 60 نفر گٔے کھڑا۔ أسۍ کرو عظمت وٲلِس پیغمبرس پٮ۪ٹھ حملہٕ۔ واصحابہ، بیٚیہِ تِہنٛدٮ۪ن صحابن پٮ۪ٹھ، صفائی ہستی پٮ۪ٹھ مۄکلاوو أسۍ یِہُنٛد ناو۔ کیازِ اہل کفر، یہِ چھُ ابتدا دور پٮ۪ٹھے، یریدون لیطفئوا نور اللہ۔ یہِ چھُ ابتدا دور پٮ۪ٹھے أتھۍ اشتیاقس اندر کہِ یہِ اسلامُک یہِ ژونگ کِتھ کٔنۍ کرن بہٕ ژھٮ۪تھ۔ حدیث مبارکس اندر آمُت، من جبل تنعیم، یِم آیہِ تنعیم کِنۍ۔ تنعیم چھِ تقریباً مکہ پٮ۪ٹھٕ 5 یا 10 کلومیٹر، 7 کلومیٹر، 8 کلومیٹر دوٗر۔ ییٚتنس از اکھ مسجد اکھ تعمیٖر چھےٚ، مسجد عائشہ کِس ناوس پٮ۪ٹھ۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، مگر اللہ تعالیٰ سٕنٛز حکمت، فأخذهم، یِم آیہِ شیٖتوَے گرفتار کرنہٕ۔ مسلحین، حدیث مبارک الفاظ چھِ، یِمن اوس سامان تلوار سۭتۍ۔ مگر اللہ تعالیٰ ہن کٔرۍ مسلمان مطلع، یِم آیہِ شیٖتوَے گرفتار کرنہٕ۔ فأخذهم، یِم آیہِ گرفتار کرنہٕ۔ وۄنۍ کیٛاہ معاملہٕ سپدِ یِمن سۭتۍ؟ عقل چھےٚ نا ونان یِم چھِ شیٖتوَے مارٕنۍ؟ ہے، عقل چھےٚ نہ حض ونان؟ فاستحياهم، مگر یِمن شیٖتوٕنی بخش زندگی حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، یِمو اندر چھُنہٕ کٕہٕنۍ تہِ قتل کرُن۔ یِم شیٖتوَے ترٛٲے یَلہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھِ تاریخ۔ یِمن شیٖتوَن ہیوٚت نہٕ بدلہٕ کینٛہہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور اُمید ٲسٕکھ، فرمووُکھ، یِمنٕے اندر آسن یا یِمے آسن تِم، یِم پگاہ یتھ اسلامس ساتھ۔ یِمن اللہ تعالیٰ نواز ییٚمہِ اسلام کہِ ییٚمہِ نوٗرٕ سۭتۍ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یِم 60 نفر یِم توقع ٲسۍ کران کہِ اسہِ نیرِ وُنۍ حُکم، اسہِ مارن شیٖتوٕنی نفر۔ مگر میانیو ٹاٹھیو تہٕ میانیو عزیزو، فاستحياهم، مگر یِم شیٖتوَے تھٲے زِندٕ حضرت رسول اکرم۔ یہِ چھِ تاریخ۔ عزيز عليه ما عنتم، تۄہہِ وات تکلیف، امہِ تکلیفٕچ دگ چھےٚ محسوٗس کران محمد رسول اللہ۔ لہذا اسلام، اسلامٕچ تعلیٖم، اسلامُک پیام تہٕ پیغام دِنہٕ خٲطرٕ چھُنہٕ تۄہہِ مےٚ کُن وٕچھُن کینٛہہ کہِ اسلام کمہِ چیٖزُک تقاضہٕ چھُ اَسہِ کران۔ امہِ خٲطرٕ چھُنہٕ عصرِ حاضر کِس مُسلمانس کُن وٕچھُن، امہِ خٲطرٕ چھُ وٕچھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کٲنٛسہِ شخص سٕنٛز کانٛہہ تہِ کانٛہہ غلطی یۄس اسلامس خلاف آسہِ، یہِ ہیٚکہِ نہٕ اسلام کِس اصل اصوٗلس بدلٲوِتھ، یہِ ہیٚکہِ نہٕ اسلامٕچ شکل بدلٲوِتھ، کیازِ اسلام چھُ وما ارسلناک الا رحمۃ للعالمین۔ اسلام چھُ اسہِ رحمتُک پیغام ہٮ۪تھ، رحمتُک پیغام، نہ کہِ ظُلمُک پیغام۔ تُہۍ وٕچھِو، مےٚ ووٚن نا بہٕ کۭتیاہن چیٖزن کُن کرٕ اِشارٕ۔ حضرت امام بخاری کتاب المغازی کہِ حوالہٕ حدیث مبارک انان۔ بیٚیہِ تہِ باقیو محدثو پننٮ۪ن پننٮ۪ن کتابن اندر اوٚنمُت۔ ییٚلہِ اللہ تعالیٰ ہن خیبر فتح کوٚر، خیبرس اندر مسلمانن اللہ تعالیٰ ہن فتح بخش، خیبرُک علاقہٕ، خیبرُک قلعہٕ گوٚو مسلمانن ہٕنٛدِ نگرٲنی اندر۔ امہِ پتہٕ ٲس اکھ یہوٗدۍ زٔنۍ، اکھ یہوٗدیہ اکھ ٲس۔ أمی کٔر دعوت عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلم، یا أمۍ سوٗز ماز رٔنِتھ حضرت رسول اکرم صلی اللہ علیہ وسلم تحفتاً، تحفتاً۔ یتھ ہبہٕ چھِ أسۍ ونان۔ یہِ سوزُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر فیہا سمن، حدیث مبارکٕکۍ الفاظ چھِ فیہا سمن، أمۍ اوس اتھ مازس اندر زہر مِلومُت۔ أمۍ کیٛاہ اوس مِلومُت؟ أمۍ اوس اتھ مازس اندر زہر مِلومُت۔ یِہوٚے ماز چھُ تناول کران عظمت وول پیغمبر۔ یُتھُے دہانہِ مبارکس پٮ۪ٹھ ترٛووُکھ، امام بیہقی کران بیان، اتھ مازس آیہِ آواز، اللہ تعالیٰ ہن کوٚر مطلع کہِ اتھ اندر چھُ زہر یا رسول اللہ، اتھ اندر چھُ یہِ ترٛوو واپس پننہِ دہانہِ مُبارکہٕ اندر حضرت رسول اکرم۔ یہِ گوٚو دھونٛکھس اندر مارُن، اتھ تہِ کوٚر منع حضرت رسول اکرم۔ یہِ گوٚو أکِس بھروسس بے بھروسگی کرٕنۍ۔ بیٛاکھ شخص اکھ اوس سۭتۍ، صحابہ کبارن اندر اوس صحابہ صٲب اکھ، أمِس ناو چھُ حضرت بشر بن براء۔ یہِ اوس سۭتۍ، أمۍ کوٚر تناول، اور تناول کران کرانٕے کوٚر أمۍ سُنٛد روح قبض حضرت رب العالمین۔ یہِ گُزریو أتی، أمۍ لٔج شہادت أتی، اَمی زہرس۔ یہِ اوس انتہٲیی تیز زہر أمۍ مِلومُت، بیٚیہِ زیادٕ مقدارس اندر۔ یہِ گُزریو بشر بن براء أتی۔ حالانکہ ییٚمہِ ساتہٕ وفاتُک وقت ووت حضرت رسول اکرم صلی اللہ، وفاتُک وقت، اَمہِ زہرُک اثر اوس برابر توٚتام موجود۔ حالانکہ یہِ اوس نہٕ تناول کوٚرمُت، یہِ اوس وُنہِ دہانہِ مُبارکس پٮ۪ٹھٕے روٗدمُت عظمت وٲلِس پیغمبرس۔ حضرت عائشہ صدیقہ کرن بیان، وفات وِزِ فرمو عظمت وٲلۍ پیغمبرو، فرمووُکھ، یا عائشة، ما زال أجد طعام الذي بخيبر۔ فرمووُکھ، یُس مےٚ خیبرس اندر تناول کوٚر نا سُہ زہر، تمہِ زہرُک چھُس مےٚ اثر وُنہِ محسوٗس کران۔ وفات وِزِ کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ اوس انتہٲیی تیز زہر۔ فرمووُکھ، طعام الذي أكلت بخيبر، خیبرس اندر یُس مےٚ زہر تناول کوٚر، تمیُک اثر چھُس بہٕ وُنہِ پانس اندر محسوٗس وُنکیٚس تہِ کران۔ وجدت قطاع أبحري من ذلك۔ اور مےٚ چھُ پننہِ جایہِ یقیٖن، یعنی یہِ ظۄن گژھان کہِ امہِ زہر، تمہِ اثرٕ سۭتۍ گوٚژھ نہٕ مےٚ میٲنۍ شہ رگ ہلاک گژھٕنۍ۔ کوٚر بیان حضرت رسول اکرم۔ حضرت عائشہ صدیقہ کرن بیان، انقطاع، یہِ شہ رگ گٔژھ نہٕ ہلاک گژھٕنۍ وُنکیٚس تہِ تمہِ زہر کہِ اثرٕ سۭتۍ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، بہرحال، یہِ یہودیہ خاتوٗن آیہِ اننہٕ۔ أمِس ووٚنُکھ، ژٕ وَن پنُن حال، ژےٚ کیازِ مِلووُتھ زہر؟ أمۍ ہیوٚت مَٹہِ۔ دوٚپُن، إني أردت لأقتلك۔ مےٚ حض اوس ارادٕ کوٚرمُت تُہۍ قتل کرنُک، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ اوسُم؟ مےٚ اوس ارادٕ تُہۍ قتل کرنُک۔ عظمت وٲلۍ پیغمبرو فرموو صلی اللہ علیہ وسلم، ما كان الله ليسلطك على ذلك۔ اللہ تعالیٰ دی نہٕ ژےٚ تیٖژ استطاعت کینٛہہ، ژٕ ہٮ۪کہٕ نہٕ مےٚ مٲرِتھ۔ والله يعصمك من الناس۔ اللہ تعالیٰ چھُ مےٚ وعدٕ کٔرِتھ قرآنِ مجیدس اندر، بہٕ حض بچاوتھ ژٕ یِمن لوٗکن ہٕنٛدِ چالہِ نِش، یا رسول اللہ، یِہنٛدِ مکرِ نِش۔ امہِ پتہٕ چھِ عقل ونان، أمِس سۭتۍ کیٛاہ کرو؟ صحابہ کبار گٔے کھڑا، دوٚپُکھ، ألا نقتله، کیٛاہ حض کرو نہٕ وۄنۍ قتل یا رسول اللہ؟ عقل تہِ چھےٚ نا ونان، چھَنہٕ حض؟ قصاصس اندر یی نا یہِ قتل کرنہٕ۔ ألا نقتله، قتل کرو نہٕ حض یا رسول اللہ؟ عظمت وٲلۍ پیغمبرو فرموو، لا، یہِ ترٛٲیوُن یَلہٕ، قتل مہٕ کٔرِوُن۔ یہِ چھُ امام بخاری حدیث مبارک۔ آز چھُ معموٗلی، مطلب، معموٗلی چیٖزن پٮ۪ٹھ اسلام یِوان بدنام کرنہٕ۔ نہ حض، اسلام حض پھٔہلیو تلوار کِس بُنیادس پٮ۪ٹھ، تشدد کِس بُنیادس پٮ۪ٹھ، دہشت کِس بُنیادس پٮ۪ٹھ نہ، یہِ چھُ غلط۔ مےٚ ووٚن نا، اسلامُک مطالعہ کرنہٕ خٲطرٕ چھُ تۄہہِ وٕچھُن محمد رسول اللہ، نہ کہِ مےٚ کُن، میانٮ۪ن اعمالن کُن نہ، امہِ خٲطرٕ چھُ وٕچھُن محمد رسول اللہ۔ عظمت وٲلۍ پیغمبرو فرمو، لا، نہ، یہِ چھَنہٕ قتل کرٕنۍ، نہ۔ لا تقتلوها، یہِ مہٕ کٔرِوُن قتل، یہِ ترٛٲوِن یَلہٕ۔ أمِس تہِ بخش زندگی اَمہِ ساتہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ؟ انما بعثت رحمہ۔ بہٕ آس سوزنہٕ رحمت ہٮ۪تھ، زحمت ہٮ۪تھ نہٕ، ظلمُک پیغام ہٮ۪تھ نہٕ۔ خذ العفو وأمر بالمعروف۔ کیازِ اللہ تعالیٰ ہن چھُ مےٚ ووٚنمُت، خذ العفو، ژٕ ہیٚچھ حض یا رسول اللہ۔ یعنی ہیٚچھُن چھُ مُراد، ژٕ کر حض پانس پٮ۪ٹھ لازم معاف کرُن۔ خذ العفو، یہِ معاف کرُن بناو حض ژٕ اکھ پنُن طریٖقہٕ تہٕ سلیٖقہٕ یا رسول اللہ، بدل نہٕ کینٛہہ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ کٔر رہا یہِ خاتوٗن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بیاکھ حدیث مبارک، علامہ ناصر الدین البانی رحمہ اللہ سلسلۃ الاحادیث الصحیحس اندر یہِ حدیث مبارک انان، کتاب الاخلاق کہِ حوالہٕ۔ فرمان، سفرا اکھ اوس، أکِس سفرس اندر ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تھوڑا ٲسۍ صحابن ہُنٛد، نہ تھوڑا، نہ واریاہ صحابہ کبار ٲسۍ پکان۔ أتھۍ اندر اوس شخص اکھ، أمۍ سُنٛد یُس کھۄر اوس، یہِ پیوٚو عظمت وٲلِس پیغمبر سٕنٛدِس نعلانِ مبارکس پٮ۪ٹھ، تِہنٛدِس پایے مبارکس پٮ۪ٹھ۔ اَمہِ سۭتۍ ووت تکلیف حضرت رسول اکرم صلی اللہ علیہ وسلم۔ چھُنہ بعض اوقات کٲنٛسہِ ہُنٛد کھۄر پٮ۪وان کھۄرس پٮ۪ٹھ؟ اَمہِ سۭتۍ ووت تکلیف عظمت وٲلِس پیغمبرس اور تِمو ووٚن، قال بسم اللہ اوجعتنی۔ دوٚپُکھ، بسم اللہ اوجعتنی، أمِس شخصس فرمووُس، ژےٚ واتنووُتھ تکلیف حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحیح حدیث مبارک چھُ۔ کیٛاہ فرمووُس؟ فرمووُس، ژےٚ واتنووُتھ تکلیف، بسم اللہ۔ یعنی یِم الفاظ درٛاے دہانِ مبارک عظمت وٲلِس پیغمبرس۔ یعنی ییٚمہِ ساتہٕ تکلیف آسہِ نا واتان، یا ایذا آسہِ واتان، یا خوف آسہِ گژھان، بسم اللہ گژھِ پرُن۔ کیٛاہ گژھِ پرُن؟ أسۍ چھِ وَنان ہتے موجی یا باقٕے باقٕے معاملات، بہتر تہٕ افضل چھُ بسم اللہ۔ یہِ چھُ سنتُک طریٖقہٕ۔ فرمووُس، اوجعتنی، ہے، ژےٚ ہا واتنووُتھ ایذا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فنفحنی نفحة بسوط فی یدہ۔ أمِس دیُت دَکہٕ، یعنی اکھ، نہ یہِ اکھ لورِ ٹُکرٕ وَنوا، یا یہِ چھُنہ کوٚڑ آسان، أمِس چھِ کوٚڑ دِوان، یہِ چھُ لۄکُٹ ٹُکرٕ اکھ، یہِ اوس دستِ مبارکس اندر عظمت وٲلِس پیغمبرس۔ اَمہِ سۭتۍ دیُت أمِس دَکہٕ عظمت وٲلۍ پیغمبر، معموٗلی۔ چھُنہ بعض اوقات اگر کانٛہہ پٮ۪ٹھ کھسان، أمِس چھِ اَتھٕ سۭتۍ أسۍ کران یی، یعنی بچاوَس اندر۔ یہِ بچاوَس اندر کوٚر أمِس معموٗلی دَکہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ شخص چھُ وَنان، فبت لنفسی لائما۔ اکھ دۄہس، بیٚیہِ یُس یہِ راتھ ٲس، فبت لنفسی لائما اقول اوجعت لرسول اللہ۔ یُس یہِ راتھ آیہِ بلیلة، اتھ دۄہس تہِ تہٕ رٲتۍ راتس اوسُس بہٕ پننِس پانس ملامت کران، ہے، مےٚ واتنوو ایذا رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ قرآن تہِ چھُ، ان الذین یؤذون اللہ ورسولہ لعنہم اللہ فی الدنیا والآخرہ۔ ییٚمۍ شخصن ایذا واتنوو خدایس تہٕ رسول خدایس، دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ یِہنٛدِ خٲطرٕ لعنتُک پیغام دِوان حضرت رب العالمین۔ أسۍ ما ایذا واتناوان پننیو کردار، پننہِ کریکٹر سۭتۍ، پننہِ طریٖقہٕ سۭتۍ؟ ہنا چھےٚ غور کرنٕچ ضروٗرت۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، صبح ییٚلہِ آو، منادی آیہِ کرنہٕ، کیازِ شامس ٲسۍ آرامس سٲری، صبحس آیہِ منادی کرنہٕ، ہے، ییٚمۍ شخصن راتھ ایذا واتنوو عظمت وٲلِس پیغمبرس، تس چھُ ناد دِوان محمد رسول اللہ۔ یہِ شخص چھُ بوزان، أمِس ژایہِ نٹھ۔ دوٚپُن، غالباً ما دِیہِ مےٚ سزا عظمت وول پیغمبر صلی اللہ علیہ وسلم۔ یس درٛاو دربارس کُن، اتی گوٚو حٲضِر دربارِ رسالتس اندر صلی اللہ علیہ وسلم۔ ییٚلہِ وُچھُکھ، عظمت وٲلۍ پیغمبر فرموو، انک وطئت بنعلک علی رجلی بالامس۔ فرموو، ژٕ چھُکھ نا سُے ییٚمۍ کالہٕ شامن ایذا واتنوو حضرت رسول اکرم صلی اللہ علیہ وسلم؟ نعم، بہٕ حض چھُس یا رسول۔ اَپُز مہ وَنہِ۔ تھر تھر چھِ پانس۔ فرمووُس، چانہِ سۭتۍ ووت تکلیف حضرت رسول اکرم۔ امہِ پتہٕ فرمووُس، فنفختک بالسوط، مگر مےٚ دیُتمُے نا ژےٚ دکہٕ تمہِ کورِ سۭتۍ، تمہِ چھڑی سۭتۍ، تمہِ لورِ سۭتۍ۔ نعم، أمۍ کوٚر، دوٚپُن، اہن حض۔ فرمووُس، ژےٚ آسی لوٚگمُت تمہِ سۭتۍ۔ وما ارسلناک الا رحمۃ للعالمین۔ کُس اسلام منٛدچھو اسہِ پننیو اعمالو سۭتۍ۔ اور آز چھِ ژھۄٹہٕ کھوٚر کُنہِ جایہِ کھڑا گژھان، کُنہِ جایہِ کُنہِ کیمراہَس برونٛٹھ کنہِ، اتی چھُ مخالفت کران اسلامس۔ أمِس چھنہٕ پَیی ٲس اسلام کتھ چھِ ونان۔ أمِس چھنہٕ عظمت وٲلِس پیغمبر سٕنٛدِس کردارس تہٕ کیریکٹرس کُن نظرٕے ٲس۔ فرمووُس، مےٚ دیُتمے ژےٚ تمہِ چھڑی، تمہِ لورِ، تمہِ کورِ سۭتۍ دکہٕ، ژےٚ آسی لوٚگمُت تمہِ سۭتۍ۔ أمۍ کوٚر سکوت اختیار، یہِ چھُنہٕ ونان کِہیٖنۍ۔ امہِ پتہٕ کوٚرُس اشارٕ، فرمووُس، فهذه 80 نعجة فخذها بها۔ دوٚپنس، یِم چھے 60 ژھاوجہِ۔ کٔژ حض؟ یُس ژےٚ میانہِ سۭتۍ راتھ لوٚگمُت آسی، فخذها بها، تمیُک کفارٕ چھُ یہِ ادا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ وُچھان، وما ارسلناک الا رحمۃ للعالمین۔ اسہِ نہ سوٗزِو نہٕ تُہۍ لعن طعن کرنہٕ خٲطرٕ کینٛہہ یا رسول اللہ، بد دعا کرنہٕ خٲطرٕ کینٛہہ، اسہِ سوٗزِو تُہۍ رحمتُک پیغام۔ عزیز علیہ ما عنتم، اینڈورس کران قرآن مجید، اتھ قرآن مجیدس اینڈورس کران عظمت وٲلِس پیغمبر سٕنٛز طریٖق تہٕ سلیٖق۔ قرآن کران بیان، عزیز علیہ، اگر تۄہہِ کٲنٛسہِ تکلیف واتان، امِچ دگ وۄتھان محمد رسول اللہ۔ فرموو، ژےٚ آسی راتھ لوٚگمُت، یعنی امِچ دگ ٲس راتس مےٚ، یُس ژےٚ لوٚگمُت اوسُے میانہِ سۭتۍ، ییٚمہِ ساتہٕ ژےٚ دکہٕ دیُتنَے حضرت رسول اکرم۔ هذه 80 نعجة فخذها بها۔ یِم 60 ژھاوجہِ، 60 کٹھ، یہِ جمع چھُے، یہِ چھُے تمیُک کفارٕ، فخذها بها۔ یہِ چھُے تتھ بدلہٕ ژےٚ کفارٕ دِوان چٲنِس لگنس محمد رسول اللہ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ چھِ یِہوٚے۔ اور پننہِ کردار سۭتۍ منٛدچھو اَسہِ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، أمِس چھُ ڈاکٹر اقبال تہِ ونان، دپان، آج اپنی ذلت کا سبب یہی ہے شاید، آج اپنی ذلت کا سبب یہی ہے شاید، سب کچھ یاد ہے مگر خدا یاد نہیں۔ سانہِ ذلتُک سبب چھُ اکھ یہِ تہِ، اَسہِ چھُ سورُے یاد، اَسہِ چھُ سورُے نظرن تل، اَسہِ چھُ سورُے تگان، مگر خدا یاد نہیں۔ خداے چھُ مٔشِتھ گوٚمُت۔ خداے مطلب کیٛاہ گوٚو؟ اسلامٕچ اصل شکل یۄس چھِ، اسلامٕچ اصل تصویر یۄس چھےٚ، یہِ چھِ مٔشِتھ گٔمٕژ۔ اَسہِ کوٚر وۄنۍ خداے تہِ باقٕے لُکن نہ ناو، یِمن نہ وقتی طور کانٛہہ اختیار دِنہٕ آمُت چھُ دُنیاہَس اندر، وقتی طور محدوٗد، کینٛژس کالس، کینٛژس وقتس کانٛہہ اختیار آو یِمن دِنہٕ۔ اَسہِ بنٲے وۄنۍ پنٕنۍ خداے یِمے، دوٚپُکھ خداے سٕنٛدۍ چھِ وۄنۍ یِمے۔ آج اپنی ذلت کا سبب یہی ہے شاید، سب کچھ یاد ہے مگر خدا یاد نہیں۔ اسلام چھُنہٕ پَے، سورُے چھُ پَے۔ ہر أکِس سبجیکٹس اندر چھِ مہارت تھاوان، انتہٲیی قٲبلیت چھِ۔ 100، 100% چھِ أسۍ مارکس انان پننٮ۪ن ایگزامن اندر۔ نیٹ چھِ کوالیفاے کران، IIT چھِ کوالیفاے کران، مگر اسلامس برونٛٹھ کنہِ چھِ انتہٲیی ناقٲبل، ان پڑھ۔ گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، ثریا سے زمیں پہ آسمان نے ہم کو دے مارا۔ یۄس تہِ اسلافن ہٕنٛز وراثت ٲس، اسلافن ہٕنٛز تعلیٖم ٲس، عظمت وٲلِس پیغمبر سٕنٛز، صحابہ کبار ہٕنٛز تعلیٖم ٲس، یہِ گوٚو اَسہِ، یہِ راورٲو اَسہِ۔ یہِ کٔر محو پننیو ذہنو اندر۔ سون وجوٗد اوس آسمانس پٮ۪ٹھ۔ کتہِ؟ یُتھُے یہِ تعلیٖم اَسہِ راورٲو، آسمان پٮ۪ٹھ تھلان تھلان وٲلۍ أسۍ رب العالمیٖنن زٔمیٖنس منٛز، اور زٔمیٖنس منٛز کٔرِن ملیا میٹ۔ سون عزت، سون وقار، سون عظمت، یہِ کٔر سٲرٕے ختم حضرت رب العالمین۔ امی میانیو ٹاٹھیو تہٕ میانیو عزیزو، عظمت وول پیغمبر رسول رحمت صلی اللہ علیہ وسلم، یِم آیہِ رحمتُک پیغام ہٮ۪تھ، یِم آیہِ نہٕ زحمتُک پیغام ہٮ۪تھ، صرف رحمتُک پیغام ہٮ۪تھ۔ لہذا میانیو ٹاٹھیو تہٕ میانیو عزیزو، اسلامس متعلق کلام کرنہٕ برونٛٹھ گژھِ گۄڈٕ ہتہِ ساسہِ پھِرِ سونٛچُن، مےٚ کتھ دیٖنس متعلق چھےٚ کتھ کرٕنۍ۔ اللہ تعالیٰ چھِ منگان رب العالمین دِیِن پٔرِتھ تہٕ بوٗزِتھ بڑِ پایہِ عمل کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين۔ ربنا تقبل منا إنك أنت السميع العليم۔ آمين يا رب العالمين۔